ٹاٹھیو بچو، السلام علیکم۔ راتھ ٲسۍ أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق پوٚر اَسہِ ریڈ کراس سوسایٹی۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، اِٹلی تہٕ آسٹریلیاہَس درمیان یُس جنگ سپُد، سُہ وٕچھِتھ کیٛازِ گوٚو ڈوناٹ دۄکھٕ زد؟ سُہ کیٛازِ گوٚو مایوٗس؟ سُہ گوٚو دۄکھٕ زد تِکیٛازِ لاشن ٲسۍ اَمبر گٔمٕتۍ، ڈیر گٔمٕتۍ، تہٕ چھۄکہٕ لد اِنسانن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ بوٗزِتھ گوٚو تس زر زر تہٕ سُہ گوٚو پریشانہِ حال۔ دوٚیِم سوال چھُ، ہینری ڈوناٹن کیٛاہ اپیل کٔر پننہِ کِتابہِ منٛز لوٗکن؟ تٔمۍ کٔر لوٗکن یِہے اپیل زِ مُصیٖبت زدن تہٕ جنگن منٛز چھۄکہٕ لد، چھۄکہٕ لد گٔے زخمی، گژھن والٮ۪ن لوٗکن راحت واتناونہٕ خٲطرٕ، آرام واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ بچو، مےٚ ووٚن تۄہہِ راتھ تہِ، رضاکار گوٚو تِم نفر یِم معاوضہٕ بغٲرٕے، پونٛسو بغٲرٕے کٲم کرن، والنٹیر یِمن ونان چھِ۔ ترٛیٚیِم سوال گوٚو، عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ یہِ کر بنے؟ عالمی، یُس دُنیاہٕچ یہِ ریڈ کراس سوسایٹی یُس گۄڈٕ آیہِ وجوٗدس، عالم چھِ ونان دُنیاہس، سۄ آیہِ 1863 عیٖسوی منٛز بناونہٕ، وجوٗدس آیہِ سُہ۔ عالمی ریڈ کراس سوسایٹی ہُنٛد موٗل مقصد کیٛاہ اوس؟ یِہُنٛد موٗل مقصد اوس اِنسٲنی قدرن رٲچھ کرٕنۍ تہٕ غٲر جٲنِبدٲری ورتاوٕنۍ۔ بیٛاکھ سوال چھُ بچو، وۄنۍ کم کم کامہِ چھِ یہِ تنظیٖم کران؟ اَسہِ پوٚر راتھ تہِ، یہِ تنظیٖم چھَنہٕ وۄنۍ روٗزمٕژ اوٚتُے تام محدوٗد کینٛہہ کہِ یہِ کَرِ جنٛگس دوران یِم سِپاہ چھۄکہٕ لد گژھن، مارٕ گژھن، تِمنٕے یوت واتنایہِ یہِ اِمداد، مگر یہِ تنظیٖم ہسا چھِ محتاجن، غریٖبن یا جسمس منٛز کانٛہہ نۄقُص آسن والٮ۪ن لوٗکن تہِ مدد کران۔ بیٚیہِ اگر ییٚمہِ دۄہ ییٚلہِ بِنیُل چھُ گژھان یا شیٖنہٕ طوٗفان یی، نارٕ وٲرۍدات آسن، سٔہلابس منٛز آسن لوٗکھ ہٮ۪نہٕ آمٕتۍ، تبٲہی آسہِ سپدیمٕژ، تتھ دوران تہِ چھِ یہِ پنٕنۍ کٲم کران۔ وۄنۍ چھُنہٕ یُتُے یوت روٗدمُت محدوٗد یِہٕنٛز کٲم کینٛہہ، وۄنۍ چھِ یِمو واریاہ کامہِ بڑایمَژٕ پننہِ اَمہِ ریڈ کراس سوسایٹی۔ ہندوستانس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیٖسوی منٛز قٲیِم کرنہٕ۔ سٲنِس ریاستس جموں کشمیٖرس منٛز کر آیہِ یہِ ریڈ کراس سوسایٹی وجوٗدس؟ سٲنِس ریاستس منٛز آیہِ 1947 عیٖسوی منٛز ریڈ کراس سوسایٹی بناونہٕ وجوٗدس۔ سٲنِس ریاستس منٛز کم کم خاص کامہِ چھِ از تام ریڈ کراس سوسایٹی کرِمژ؟ سٲنِس ریاستس منٛز کٔر أمۍ سوسایٹی تھٮ۪کٕنۍ لایق کٲم وال ٹینگ قٲضی گُنٛڈ کِس شیٖنہٕ طوٗفانس منٛز تہٕ 8مہِ اکتوٗبر کِس بُنلِس منٛز تہٕ سٔہلابس منٛز، یُس سٔہلاب آو 2014 منٛز تہٕ یُس سٔہلاب آو، تتھ منٛز تہِ کٔر ریڈ کراس سوسایٹی سانہِ ریاستٕچ یُس یہِ شاخ چھِ، أمۍ کٔر لوٗکن ہٕنٛزِ خٲطرٕ واریاہ، تِہنٛزِ بجٲیی تہٕ بحٲلی خٲطرٕ واریاہ کٲم۔ بیٛاکھ سوال چھُ بچو، ریڈ کراس سوسایٹی ہٕنٛدۍ بُنیٲدی اصوٗل کیٛاہ چھِ؟ ریڈ کراس سوسایٹی ہٕنٛدۍ بُنیٲدی اصوٗل چھِ اِنسٲنی قدرن رٲچھ کرٕنۍ، بٲے بنٛدُت پٲدٕ کرُن، اِنسٲنی دۄکھ کم کرٕنۍ، غٲر جٲنِبدٲری ورتاوٕنۍ تہٕ اِنسانن درمیان بٮ۪ن نہٕ ورتاوُن۔ کانٛہہ غریٖب آسہِ، کانٛہہ أمیٖر آسہِ، کانٛہہ اَکہِ مذہبُک آسہِ، بیٚکہِ مذہبُک آسہِ، اَسہِ چھُنہٕ بٮ۪ن ورتاوُن کینٛہہ، اَسہِ چھُنہٕ یہِ کرُن کینٛہہ، ہُہ چھُ أمیٖر تہٕ یہِ چھُ غریٖب۔ تہٕ ریڈ کراس سوسایٹی ہٕنٛدۍ بُنیٲدی اصوٗل چھِ یِمے، اِنسٲنی قدرن رٲچھ کرٕنۍ، پانہٕ ؤنۍ بٲے بنٛدُت پٲدٕ کرُن، چاہے کمہِ زٲژ ہٕنٛدۍ آسو أسۍ، اِنسانن ہٕنٛدۍ دۄکھ کرو، مُصیٖبت کرو کم، تہٕ بیٚیہِ کرو اِنسانن درمیان ورتاوو نہٕ یا کُنہِ سیاست کِس بُنیادس پٮ۪ٹھ کرو نہٕ اِنسانن درمیان بٮ۪ن کِہیٖنۍ تہِ۔ بچو، پگاہ کرو أسۍ اَمِکۍ بیٚیہِ سوال جواب۔ تہٕ اکھ چھِ اَسہِ کرٕنۍ پگاہ یِم جملن منٛز استعمال، تہٕ بیٚیہِ چھِ اَسہِ لیکھُن چِٹھۍ۔ تہٕ انشاءاللہ سُہ کامہِ ہن کرو أسۍ پگاہ۔